إن الحمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فخير حديث كتاب الله فخير هدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدنا علما رب زدنا علما رب زدنا علما اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا رب يسر ولا تؤسر وتمم بالخير آمين يا رب العالمين برادران اسلام معزز سامعین پیارے بزرگو دوستو بھائیو السلام علیکم ورحمۃ اللہ وبرکاتہ اللہ تبارک و تعالی سن ساری تعریف ساری حمد ساری تکبیرات تحلیلات تمہیدات اور سر پاکی صرف محض ذات مقدس اللہ تبارک و تعالی سند خاطر اس وقتاً فوقتاً اس یتن اکٹھے جمع گھن توفیق عطا فرماوان اور جمع گھن بعد اللہ تبارک و تعالی پنس قرآن مقدس سو رسول اللہ صلی اللہ علیہ وسلم ہندن احکامات اقوال تو افعال پہ کت کر توفیق عطا فرماوان اللہ تبارک و تعالی کرو دعا کہ اللہ تبارک و تعالی بنے انسان خاطر یہ یتن جمع گھن باعث رحمت باعث برکت اور باعث مغفرت اللہ تبارک و تعالیٰ کر انسان گنہن معاف اللہ تبارک و تعالیٰ کر انسان عمل حقیقی معنی من تتکنی کرن توفیق اس طریقہ سے جناب محمد و رسول اللہ صلی اللہ علیہ وسلم ہو سون درس اس چلان پتم ایامو پہ نماز متعلق اور ازیک درس آس ان شاء اللہ تبارک و تعالیٰ سویترہم درس نماز متعلق یس من ونکس دورس من تم نماز متعلق کت کران ناو دیوان چھ نوافل مستحبات سنت صلاۃ التطوع ونان چھ تم نماز رسول اللہ صلی اللہ علیہ وسلم فرائض نماز و علاوہ پران پتمس درسس اندر واتی یت مرحلس پہ یت من فرمایو رسول اللہ صلی اللہ علیہ وسلم کہ ظہر نماز بروٹ ثور رکعت فرض پران اور ظہر نماز بعد ثور رکعت اور بیس حدیث مبارکس من زرکعت اور عصر نماز بروٹ ثور رکعت آنے کس بنیادس پہ اللہ تبارک و تعالیٰ سندس اکس بندس پہ رحم آسنچ اخ بشارت اللہ تبارک و تعالیٰ ام سند خاطر آیات بیان فرمان بروٹ پکت ون واتان مغرب بعد چن دون رکعتن پہ فرماوان رسول اللہ صلی اللہ علیہ وسلم متعلق صحیح بخاری تو صحیح مسلم اس اندر حدیث مبارکہ تم حدیث مبارکن چھ اس ونان متفقن علی اور تم حدیث مبارکن چھ اس بیاکھ ناو دیوان صحیح یعنی کہ تم کتاب یم صحیح درجہ چ کتاب چھ یم اللہ تبارک و تعالی سن فضل تو کرم سیت قرآن مقدس بعد یم معتبر کتاب ایمان چھ دین اسلام اس اندر مان یم صحیح بخاری تو صحیح مسلم کس ناوس پہ مشہور چھ اور یمن کتابن اندر اس حدیث مبارک دونونی من موجود آسان چھ تات حدیث مبارک اس اخ ناو دیوان یت اس ونان چھ علم حدیث اس من اخ متفقن علی یعنی کہ اس دونونی کتابن من صحیح طریقہ کار اس من موجود اور دیم بیاکھ اخ ناو دیوان چھ ات حدیث مبارک اس اندر یہ ہسا چھ سو حدیث اس صحیحین اس اندر موجود صحیحین چھ اشارہ دونونی کتابن یہ حدیث مبارکہ چھ دونونی کتابن اندر موجود یت بارس اندر فرماوان
رسول اللہ صلی اللہ علیہ وسلم متعلق حضرت ابن عمر رضی اللہ عنہ کہ رسول اللہ صلی اللہ علیہ وسلم تم رکعت زٕ پران مغرب نماز بعد اور یم رکعت زٕ رسول اللہ صلی اللہ علیہ وسلم مسلسل پران اور یم چھ مستحب پسندیدہ رسول اللہ صلی اللہ علیہ وسلم حضرت رافع بن خدیج رضی اللہ تعالی عنہ چھ روایت کران کہ رسول اللہ صلی اللہ علیہ وسلم پر اسجد مغرب نماز مسجد اندر اور تم بعد دتک اسہ حکم یا حکم دتک ارکعو یعنی کہ تو ہی پریو نماز کت پریو حاتین الرکعتین یم دنوی رکعت یم اس پران چھ نماز بعد کت پریو فی بیوتکم پنن گرن پنن نظر تھیو کو وچھتن اتن چوس نہ بو آئی ٹو آئی کانٹیکٹ گسا اس استاد سے پرن دوران تو فرمان رسول اللہ صلی اللہ علیہ وسلم ارکعو رکو کریو یعنی کہ ادا کریو یہ نماز ز رکعات حاتین رکعتین دونوں رکعات کت پریو فی بیوتکم پنن گرن اندر پنن گرن یوان تعلیم و تربیت جس مسلمان دن یم بنے اخ مساجد پاک صاف بنے وکم پنن گرن یمن من متھیو ننگ ناچک معاملات کی یمن من متھیو فحیشیتک اڈ بنیت کی یت من تہد اولاد تہد بچے تہد مستورات آن روزان باقی کامن من ملوث یم اسلام مز بالکل منکرات آن نہ بلکہ پن گھر بنو پاک صاف یم سات تم سنت نماز پریو گرن اندر یم پسند آس رسول اللہ صلی اللہ علیہ وسلم کران گرس من پرن بی سکی جائے حدیث مبارکس من رسول اللہ صلی اللہ علیہ وسلم فرماوان پنن نمازن من سنت نماز یم پران پنن گرن اندر یمن من بنو تھی قبرستان کیاز قبرستان پہ چھ نماز جائز مگر یمن گھر مز تھی نماز پران تاکہ یم گھر گھن برابر مشابیت تھی کنی یت کن زن مساجد مز پاک صاف گچھت انسان روزان اخ انسان تہ روز بابرکت اور یہ گھر روز بالکل اللہ تبارک و تعالیٰ سندس امن و امانس اور محبت تو رحمت کے سائز تل ان شاء اللہ تبارک و تعالیٰ عموماً علماء کبار فرمان کہ رسول اللہ صلی اللہ علیہ وسلم عموماً پنہ سنت نماز پران گرن اندر چاہے ظہر کے چاہے عصر بروٹ یا چاہے مغرب بعد یا چاہے فجر بروٹ کی رکعات اکثر عموماً رسول اللہ صلی اللہ علیہ وسلم یم سنت نماز کتے پران گرے پران اور پسند کران اور سوچ سے صحابہ کبار حکم دیوان روایت کران حضرت زید بن ثابت رضی اللہ تعالی عنہ فرماوان کہ رسول اللہ صلی اللہ علیہ وسلم فرمو فصلو پس پری تو نماز ایوہ الناس فی بیوتکم یمن لوکن اللہ تبارک و تعالی رسول حکم کران پس پری تو نماز پنن گرن اندر فإن افضل الصلاۃ پس بے شک چھ بہترین نماز صلاۃ المرء فی بیتہ الا المکتوبہ یم نماز فرض بغیر سنت چھ یم پرنی کتے گرنی اندر بہترین تو افضلیت واجن یم نماز رسول اللہ صلی اللہ علیہ وسلم فرماوان ام سی چھ ممانیت گسان سنت مسجد مز پرنس البتہ بہترین کیازکہ اس گھس مسلمانس آسن ہمیشہ اکی چیز خیال عمل ہند صورت حالس اندر وت چن کہ صورت حالس اندر اخ عمل چھ آسان یس ٹھیک گئی بیاکھ عمل گئی یس بہتر گئی ٹھیک گئی آس پہ نق وسان مگر بہتر گئی سو یس تمہ کھت گریڈس اندر بلند آس اگر وی سنت کھا پری مسجد اندر کہین اعتراض تم سند خاطر تھی البتہ افضل تو بہترین تم سن سنت کتے پڑھ گھر پڑھ رسول اللہ صلی اللہ علیہ وسلم حکم مطابق سو اتن سیکھ ملان کہ رسول صلی اللہ علیہ وسلم پان تہ پسند کران بلکہ باقی صحابہ کبار تہ اور یہ رود سانہ خاطر تہ حکم ون اس تہ پہ کوشش کرن ان شاء اللہ تبارک و تعالیٰ یل ساری پنن پنن گھر واتو ان شاء اللہ تبارک و تعالیٰ کوشش کریں یم احادیثن پہ عمل تہ کرنے کوشش کرو اس پنن گھر تہ بناو اس رت پاک تو صاف تاکہ سانین گھر پہ وس اللہ تبارک و تعالیٰ سن رحمت امن تو امان روز ادروائز تک کال پگہ نت لڑائی جنگ فتن فساد معاملات آسان اکثر و بیشتر کیاز تک پہ چیمے وبال آسان یت گھرس اندر فرمان رسول اللہ صلی اللہ علیہ وسلم اخ میوزک تو ڈف آوان چلانے تو بوزن موسیقی آس بوزن یوان ژتجی گھر دور چھ رحمت فرشت ژلان دور امہ نفوست کہ وجہ سے اگر یہ گھر بازار خود اس نفوست من وی آس یمک اولاد امس شر یمک لڑکہ یمچ کور اس گھر خاندر
ٹی وی آسہِ وٕچھان، ٹی وی یَس پٮ۪ٹھ آسہِ ننٛگہٕ ناچ وٕچھان، ڈِسکو ڈانٕس آسہِ وٕچھان، ڈرٛاما آسہِ وٕچھان، فِلمہٕ آسہِ وٕچھان، اور پَتہٕ بَزاج کھۄتہٕ بعض اوقات موسیٖقی آسہِ بوزان، فرمان رسول اللہ صلی اللہ علیہ وسلم ژَتجی گَرٕ دوٗر چھِ رحمتٕکۍ فرشتَن گَرنِش دوٗر گژھان، اور سُہ کیٛاہ اُمید کَرِ پَتہٕ تَتھ گَرَس منٛز روزِ اَمن و اَمان، اور اِنسان روزِ پَتہٕ تَتھ گَرَس اَنٛدَر پُرسکوٗن تہٕ پُرملال۔ مغرب نماز برونٛٹھ زٕ رکعت پَرنَس مُتعلِق کیٛاہ چھُ رسول صلی اللہ علیہ وسلمَن حُکُم؟ اَمہِ برونٛٹھ چھِ حدیث مُبارکہ واریاہ لَٹہِ اَسہِ گُزریومُت ییٚتٮ۪ن، اِنشاء اللہ بیٚیہِ تہِ دۄہرٲو اَکہِ لَٹہِ۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان حدیث مُبارکہ گۄڈٕ جَنرَل أکِس کیٹَگٔری اَنٛدَر، فرماوان رسول اللہ صلی اللہ علیہ وسلم بین کُلُ آذانَیْنِ الصلاۃ، فرماوان کہِ دۄن اَذانَن درمیان چھِ نماز، دۄن اَذانَن درمیان چھِ علماء کِبارَس وضاحت کَران زٕ اَذان کَم چھِ، اَکھ اَذان ییٚمہِ ساتَن مُعَذِّن کَران چھِ آلو اَذانہِ خٲطرٕ، یہِ حظ حی علی الصلاۃ حی علی الفلاح، ؤلِو کوکُن نمازِ کُنَتھ کامیٲبی کُنَتھ، اور تمہِ بعد چھِ بیٛاکھ أسۍ سُہ اَذان دِوان یۄس اَذانہِ مشابِہت بِلکُل ہِشی ہِش آسان چھِ، یۄس أسۍ اِقامت وَنان چھِ، یعنی کہِ ییٚمہِ ساتَن مُعَذِّن وَنان چھُ ؤلِو اللہ اکبر اللہ اکبر قد قامت الصلاۃ وغیرہ، اللہ اکبر اللہ لا الہ الا اللہ، پَتہٕ چھِ اِمام صٲب سون تکبیٖر اولا کَران۔ اَتھ درمیان یُس أسۍ وقت رَٹان چھِ، اَکثر ظہرَس رَٹان 10-15 مِنَٹ، فجرَس رَٹان 10-20 مِنَٹ، یِتھَے کٔنی ہر کُنہِ نماز أسۍ رَٹان چھِ کَم کٔلیٖر ٹایم تاکہِ وُضوٗ کَرَن لُکھ، چاہے مسجِد پٮ۪ٹھ کٲنٛسہِ آسہِ گَرِ پٮ۪ٹھ مسجِد یُن وغیرہ وغیرہ، تَمہِ خٲطرٕ چھُ یہِ ٹایم أسۍ تھاوان مُقرر، اور تٔتھۍ دوران چھِ رسول اللہ صلی اللہ علیہ وسلم فرماوان اَتھ دوران ٲسۍزیو کیٛاہ پَران، نماز پَرو، تِم نماز چھِ رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛدۍ ثابت یِم اَسہِ آلرٔڈی پَتھ کُن گوٚو ڈِسکَس کَران، مثلاً عصر برونٛٹھ 4 رکعت فضیٖلت واجنہِ، ظہر برونٛٹھ 4 رکعت فضیٖلت واجنہِ، تحیت المسجد تہِ ہٮ۪کو تَتھ منٛز پٔرِتھ، تحیت الوضوٗ تہِ ہٮ۪کو پٔرِتھ ییٚلہِ اللہ تبارک و تعالیٰ کٲنٛسہِ زیادٕ پَہنَتھ توفیٖق عطا فرمایہِ۔ یِم 2 رکعت وۄنۍ مغرب برونٛٹھٕچ کَتھ وٕنکٮ۪س چَلان چھِ، اَتھ بارَس منٛز چھِ حضرت عبداللہ بن مغفل رضی اللہ عنہ رِوایت کَران کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو اَسہِ اَکہِ لَٹہِ 3 لَٹہِ کہِ نماز ٲسِو پَران 2 رکعت کَمہِ برونٛٹھ، مغرب نمازِ برونٛٹھ ٲسِو 2 رکعت پَران، 3 لَٹہِ حُکُم کَران، مگر 3 لَٹہِ رسول صلی اللہ علیہ وسلم پَتہٕ فاینٔلی فرماوان لِمَے یَشا، یُس تۄہہِ منٛز ییٚژھِ، مگر تِتھ کٔنۍ وَنان رسول صلی اللہ علیہ وسلم کہِ تِمَن اوس اَندیش باسان کہِ اگر بہٕ زیادٕ اَتھ پٮ۪ٹھ حُکمٕچ تایید کَرٕ یہِ ما بَنہِ پَتہٕ سُنت، یعنی کہِ لوٗکھ ما سَمجھن یہِ کیٛاہ چھُ وَنہِ، یہِ چھُ ضروٗری کَمپَلسٔری، نہ کَمپَلسٔری چھُنہٕ، البتہ ترٛاوُن پَزِ نہٕ، رسول صلی اللہ علیہ وسلم اَمِچ اِمپاٹَنٕس اَمہِ اعتبار دۄہراوان کہِ اَکھ عمل رسول اللہ صلی اللہ علیہ وسلم اَکثر پنٛنِس درسو تدریٖسَس اَنٛدَر اَکثر و بیشتر رسول اللہ صلی اللہ علیہ وسلمَن ہُنٛد سُنت یُس اوس آسان، ییٚلہِ کُنہِ کَتھِ مُتعلِق تِمَن زیادٕ پَہَن فوکَس اوس آسان کَرُن، سۄ کَتھ ٲسۍ رسول صلی اللہ علیہ وسلم بار بار دۄہراوان، بار بار دۄہراوان، تاکہِ لوٗکَن منٛز کیٛاہ روزِ اَتٮ۪ن، لوٗکَن منٛز روزِ اَمہِ اعتبار بِلکُل اَمیُک خیال کہِ یہِ کَتھ کۭژاہ ضٔروٗرت چھِ۔ تِتھَے کٔنی حضرت مغفل رضی اللہ تعالیٰ عنہ فرماوان، عبداللہ بن مغفل رضی اللہ عنہ، کہِ رسول صلی اللہ علیہ وسلم دیُت اَسہِ حُکُم صلوا، عربِکَس اَنٛدَر چھُ یِوان اَکھ فعل، تَتھ وَنان أسۍ فعلہِ اَمر، یعنی کہِ یَتھ منٛز حُکمٕچ کٲم آسہِ، اَکھ گٔیے بہٕ دِمہٕ راے تَلہٕ حظ یہِ کَر یہِ کٲم یہِ چھُ بہتر، بیٛاکھ گوٚو تَلہٕ حظ وَس فَٹافَٹ یہِ کٲم کَر، اَتھ کَتھِ منٛز تہٕ ہُتھ کَتھِ منٛز چھِ فرق، اَتھ چھِ أسۍ وَنان فعلہِ اَمر، اور علمِ حدیٖثَس اَنٛدَر چھِ وَنان الْعَمْرُ عَدُلُّ عَلَى الْوُجُوبِ، ییٚمہِ ساتَن رسول اللہ صلی اللہ علیہ وسلم کُنہِ ساتَن کُنہِ کامہِ ہُنٛد حُکُم آسہِ دِوان، یہِ سُنت چھُنہٕ پَتہٕ سُنتٕے روزان، یہِ چھُ پَتہٕ واجِب بَنان أکِس اِنسان سٕنٛدِ خٲطرٕ، کَمپَلسٔری بَنان، سُہ بہتریٖن تہٕ اَفضل چھُ یِمَن سُنتَن پٮ۪ٹھ گژھِ مضبوٗطی سان تھپھ کَرٕنۍ۔ البتہ رسول صلی اللہ علیہ وسلم 3 لَٹہِ رِلٮ۪کزیشَن دِوان، فرماوان رسول صلی اللہ علیہ وسلم صلوا قبل المغرب، صلوا قبل المغرب، نمازِ برونٛٹھ مغرب نمازِ برونٛٹھ پٔرِو نماز، نمازِ مغرب برونٛٹھ پٔرِو نماز، 3 لَٹہِ صلوا قبل المغرب، نمازِ مغرب برونٛٹھ پٔرِو نماز، مگر پَتہٕ سۭتی فرماوان یہِ حظ لِمَے یَشا، یُس تۄہہِ منٛز، کیٛازِ فرماوان سۭتی رسول صلی اللہ علیہ وسلم وجہ تہِ، کیٛازِ مےٚ چھُ باسان کراہیاس سُننا، کہِ مےٚ چھُ باسان یِم لُکھ ما رَٹَن، یِم صحابہ کِبار ییٚمہِ ساتَن ٲسۍ یِم ما رَٹَن اَتھ سُنتَس، ییٚمہِ اعتبار بہٕ حُکُم کوٚر یِم گژھن نہٕ اَتھ مُستحبَس وۄنۍ بَناوٕنۍ سُنت، تَمہِ اعتبار دِژ رسول صلی اللہ علیہ وسلم رِلٮ۪کزیشَن، البتہ یِمَن 2 رکعتَن مُتعلِق رسول صلی اللہ علیہ وسلم بار بار فرماوان۔ اور اَکثر و بیشتَر گژھِ اَکھ چیٖز خیال تھاوُن بیٚیہِ، ییٚمہِ ساتَن کُنہِ چیٖزَس مُتعلِق رسول صلی اللہ علیہ وسلم حُکُم آسہِ دِوان گوٚو یہِ سانہِ خٲطرٕ کَمپَلسٔری، پَتہٕ آسہِ رِلٮ۪کزیشَن گوٚو آپشِنَل چھُ، مگر یہِ چیٖز چھِ یَپٲرۍ تقویت اَتھ حدیٖثِ مُبارکَس ییٚمہِ اعتبار دِوان کہِ ییٚمہِ ساتَن رسول صلی اللہ علیہ وسلم فرماو ٲخٕر زمانُک اَکھ وقت واتہِ ییٚمہِ ساتَن زَن میٛٲنۍ سُنت آسَن واریاہ زَن غایِب گٔمٕتۍ، تِم آسہِ نہٕ کانٛہہ اَدا کَران، تِم آسَن نہٕ زَن کِہیٖنۍ،
بلکہ اگر کُنہِ ساتہٕ کانٛہہ پَری وَسہِ اَجنبی، یہِ کیٛاہ دٔلیٖلا، یے نوٚوُے کیٛاہ تام پَرناوان، یہِ کیٛاہ نوٚوُے دٔلیٖل آز کَران. فرما رسول صلی اللہ علیہ وسلم، ٲخر وقت آسہِ تیُتھ فِتنَن ہُنٛد اور سُنتَن نِش گژھن دوٗر اَمہِ اعتبار لوٗکھ، کینٛہہ سُنت ہٮ۪کَن وۄنۍ فوت تہِ گٔژھِتھ، تِم گژھن غٲب وۄنۍ. ییٚلہِ وۄنۍ کُنہِ ساتہٕ تَتھ دورَس منٛز کانٛہہ مومِن بنٛدٕ آسہِ، تَتھ پُر فِتن دورَس اَندَر، اَتھ مشرف کِس زمانَس اَندَر، اگر کانٛہہ سُنت تَمہِ ساتہٕ میون زِندٕ کَرِ، فرما رسول اللہ صلی اللہ علیہ وسلم، سَتَتھ شُہدا یِم بیٚیہِ قابلِ قبوٗل شہیٖد آسَن، جدو جہد أسۍ کَرو آزٲدی ہِنٛدِ صوٗرت حالَس اَندَر، جدو جہد أسۍ کَرو اللہ تبارک و تعالیٰ سُنٛد دیٖن قایمہِ مقام یَتھ سرزٔمیٖنَس پٮ۪ٹھ تُلنہٕ تہٕ ترٛاونہٕ اعتبار، قوانیٖن تَمہِ اعتبار اِمپلِمٮ۪نٛٹ کَرنہٕ اعتبار، تمام زِندگی اَتھ پٮ۪ٹھ صرف کَرو، جیلَن اَندَر گَرٕچ قۄربٲنی، جوٲنی ہِنٛز قۄربٲنی، مالٕچ قۄربٲنی، بۄچھِ ہِنٛز قۄربٲنی، مالٕچ قۄربٲنی، نۄقصانٕچ قۄربٲنی، مگر تَمہِ باد تہِ چھُنہٕ اللہ تبارک و تعالیٰ یہِ بہتر زانان سۄ قۄربٲنی آسیٛا پَگاہ قبوٗل کِنہٕ. مگر رسول صلی اللہ علیہ وسلم گیرَنٹی دِوان، یُس شخصا نیتَن مگر خلوٗص سان ہر کُنہِ عملہِ چھِ اَسہِ پَیی اِخلاص چھُ مَسٹ، سۄ چھَنہٕ وَننٕچ ضروٗرت اَسہِ. ییٚلہِ اَکھ اِنسان وۄنۍ ییٚمہِ اعتبارٕ نمازٕ زٕ رکعت یا بدل کانٛہہ سُنت پالہِ، ہے لوٗکھ وَنان چھِ بَڑٕ عٲلِم، لوٗکھ وَنان چھِ بَڑٕ تقوا گُزار، لوٗکھ وَنان چھِ بَڑٕ مضبوٗطی سان سُنتَن تھپھ کٔرِتھ، تَتھ آسہِ اللہ تعالیٰ سُنٛد تیُتھُے ہیوٗ اَجر. اِنما الاعمال بالنیات، ہر کٲنٛسہِ اِنسانَس چھِ پنٛنہِ عملہِ مُطابِقٕے اللہ تبارک و تعالیٰ حِساب سُہ نیت کَرِ، تَمے حِساب چھُ تٔمِس اللہ تعالیٰ ہَس نِش اَجر مِلان. سو اگر وۄنۍ یہِ نیت اِنشاء اللہ تھایہِ اور تھاوُن تہِ گژھِ مومِن تہٕ مُسلمان، کیٛاہ ہیوٗ کہِ اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ چھُس بہٕ اِخلاصَن اِنشاء اللہ تبارک و تعالیٰ رسول صلی اللہ علیہ وسلم ہُنٛد یہِ قول زِندٕ کَرنہٕ خٲطرٕ یُس تِمو فرمومُت چھُ، یَتھ سُنتَس بیٚیہِ سَگ تہٕ آبیٲری کَرِ، اللہ تبارک و تعالیٰ دِمہِ اِنشاء اللہ سَتَن شُہدان ہُنٛد اَجر تہٕ ثواب اِنشاء اللہ. سو اگر اُمید سۄہِش تھاوو اور یِم سُنت باسان آسان غایب چھِ وۄنۍ گٔمٕتۍ، اللہ تعالیٰ بَچٲیِن، تَتھ صوٗرت حالَس منٛز اگر سٲنۍ محنت تہٕ کاوِشہِ کوٗشِشہِ لَگَن، اِنشاء اللہ تبارک و تعالیٰ، اللہ تبارک مطالعہ ما کَرِ سٲنۍ شہادت یِژھٕے قۄربان تہٕ قبوٗل، یِمَن منٛز سَتَن شُہدان ہُنٛد اللہ تبارک و تعالیٰ اَجر دَپان چھِ لٮ۪کھ بہٕ أمۍ سٕنٛدِس نامے اعمالَس اَندَر. حدیٖثِ مُبارکہ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان، اِبنِ حبانَس اَندَر چھِ رِوایت کہِ رسول اللہ صلی اللہ علیہ وسلم انہِ نبی صلی اللہ علیہ وسلم صلی قبل المغرب رکعتین، مغرب نمازِ برونٛٹھ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم رکعت رکعتین، گٔے کٔژ رکعت، زٕ رکعت ٲسۍ نماز رسول اللہ صلی اللہ علیہ وسلم فرماوان. اور بیٚیِس حدیٖثِ مُبارکَس منٛز حضرت انس رضی اللہ عنہ رِوایت کران، فرماوان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ غروب آفتاب گژھنہٕ بعد زٕ رکعت نماز پَران. سُہ تہِ اِشارٕ یِمنٕے حدیٖثِ مُبارکَن کُنَتھ، یِم اَسہِ آلرٔڈی پَتھ کُن ڈِسکَس کٔرۍ یِم زٕ رکعت رسول صلی اللہ علیہ وسلم مغرب برونٛٹھُک ذِکر کَران. زٕ رکعت عشاء نمازِ بعد اور زٕ رکعت فجر نمازِ برونٛٹھ، تَتھ بارَس منٛز تِمَن سُنتَن مُتعلِق، زٕ رکعت چھِ أسۍ پَیی أسۍ چھِ پَران اِنشاء اللہ عشاء بعد، اور مغرب برونٛٹھ تہِ چھِ زٕ رکعت أسۍ پَران، یہِ حظ فجر نمازِ برونٛٹھ تہِ زٕ رکعت أسۍ پَران. فرماوان حضرت ابنِ عمر رضی اللہ تعالیٰ عنہ کہِ رسول اللہ صلی اللہ علیہ وسلم فرماوان اَکہِ ساتَن مےٚ فرماوان اور یاد دِہانی دیاناوان، یِمَن دۄن رکعاتَن یِم زٕ رکعت أسۍ پَران چھُ عشاء بعد، یِمَن ٲسۍ مضبوٗطی سان کیٛاہ کَران، حِفاظت ٲسۍ کَران، حِفاظت مضبوٗطی سان، اَکھ گٔے تھپھ، بیٛاکھ گٔے حِفاظت. حِفاظت گٔے، حِفاظت چھِ یِمَن تَتھ چیٖزَس کَرنہٕ، اگر مِثال کے طور پر مےٚ کٔر تھپھ، تھپھ گٔے اَکھ چیٖز، بیٛاکھ گٔے حِفاظت کَرٕنۍ. حِفاظت گوٚو اگر یِمَن کُنہِ ساتہٕ آنٛچ یی کُنہِ وقتہٕ کہِ اعتبارٕ، کانٛہہ پریشٲنی اعتبار، کانٛہہ مَسلہٕ درپیش گژھنہٕ اعتبارٕ، آلو کوٚر کُنہِ اعتبار کٲنٛسہِ، کانٛہہ نیٚبرٕ اوس کانٛہہ فَنٛگشَن، کانٛہہ وَلوَل اوس یُس مےٚ تِمَن کُنَتھ زیادٕ پَہنَتھ رٔنگیٖنِیَن کُن تہٕ تِمَن مَسایلَن کُنَتھ یا آورِیارَس کُن زیادٕ پَہنَتھ آسہِ ترغیٖب دِوان نیٚبرِم زمان تہٕ وقت، مگر تَتھ صوٗرت حالَس منٛز پَتہٕ اَتھ مُحافِظت کَرٕنۍ، اَتھ حِفاظت کَرٕنۍ، اَتھ مُحافِظ بَنُن اَتھ نمازِ خٲطرٕ، یِہے گٔے حِفاظت کَرٕنۍ. تھپھٕے ٲسِن کَرٕنۍ کہِ بٔلکہِ وقتہٕ کالہِ چھِ چانسٕز مَسلو مَسایِل تہِ ما ہٮ۪کَن یِتھ، مگر تَمہِ باوجوٗد تہِ چھِنہٕ یہِ نماز ترٛاوٕنۍ. رسول صلی اللہ علیہ وسلم یِمَن نمازَن دۄن ترٛٮ۪ن ہُنٛد ذِکر کَران سُنتَن ہُنٛد، اَکھ فرماو رسول اللہ صلی اللہ علیہ وسلم ظہر برونٛٹھ زٕ رکعت، بیٚیہِ فرماو رسول اللہ صلی اللہ علیہ وسلم مغرب بعد چہِ زٕ رکعت، بیٚیہِ فرماو رسول اللہ صلی اللہ علیہ وسلم عشاء بعد چہِ زٕ رکعت، اور فرماو رسول اللہ صلی اللہ علیہ وسلم بیٚیہِ فجر برونٛٹھ چہِ زٕ رکعت. یِمَن مُتعلِق فرماو رسول صلی اللہ علیہ وسلم یِمَن ٲسِو حِفاظت کَران. حِفاظت مطلب گوٚو یِمَن ٲسۍزیو پوٗرٕ کوٗشِش حتُل اِمکان کَران، گژھن نہٕ مےٚ کُنہِ اعتبارٕ مِس گژھنہِ کِہیٖنۍ. حضرت اُمہِ حبیٖبہ رضی اللہ عنہا چھِ رِوایت کَران کہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو، ییٚمہِ ساتَن کانٛہہ شخص صُبحن تہٕ شامَن، شب و روز، دۄہ تہٕ راتھ، بَہہ رکعت آسہِ نماز نوافِل سُہ پَکان پَران،
تَتھ صوٗرت حالَس منٛز چھِ اللہ تبارک و تعالیٰ تٔمۍ سٕنٛدِ خٲطرٕ جنتَس منٛز اَکھ مکان تعمیٖر کَران. فرض نمازِ ہُنٛد ذِکر آو نہٕ، ذِکر آو اَسہِ نوافِلَن ہُنٛد، سُنتَن ہُنٛد. باہ رکات گٔنٛزرٲیِتھ رسول اللہ صلی اللہ علیہ وسلم فرماوان، یُس یِم رکاتَن بِلکُل مضبوٗطی سان تھپھ کَرِ، یَتھ منٛز زَن ظہر چہِ ژور رکات یِوان، بیٚیہِ چھِ یِوان اَسہِ یہِ حظ ژور رکات اَسہِ کٔمۍ چھِ عصرٕچ یِوان، مغرِبہٕ باد چھِ زٕ رکات یِوان، عشاء باد چھِ زٕ رکات یِوان، یِمَن مُتعلِق فرمان رسول صلی اللہ علیہ وسلم، یِمَن ٲسِو مضبوٗطی سان تھپھ کَران. اور یُس یِم نماز شَبہٕ و روز آسہِ پَران، یعنی کہِ یِم چھِ صُبحن تہٕ شامَس یِوان پَرنہٕ، بعض اوقات یُس وقت صُبحُک چھُ فجر سُہ یی صُبح وَننہٕ، اور عشاء چھِ شامَس شَب یِوان، اَتھ یی شَب وَننہٕ. شَب و روز یُس باہ رکات آسہِ پَران، فرمان رسول صلی اللہ علیہ وسلم، أمۍ سٕنٛدِ خٲطرٕ چھِ بدل، جنتَس منٛز یی أمۍ سٕنٛدِ خٲطرٕ کیٛاہ کَرنہٕ تعمیٖر، یہِ گوٚو اَکہِ دۄہ. اگر اَکھ اِنسان وۄنۍ 50 ؤری 60 ؤری گُزاران چھِ زِندگی، 70 ؤری زِندگی گُزاران، اگر اللہ تعالیٰ رُت توفیٖق آسٮ۪س کوٚرمُت، نماز گُزار اوس، پوٗرٕ اِخلاص اوس، اللہ تعالیٰ سٕنٛدِ خٲطرٕ نماز پَران، تٔمۍ سٕنٛدِ خٲطرٕ سربہٕ سجوٗد روزان، اللہ تعالیٰ کۭتیاہ مکانات کَرِ تیٚلہِ تٔمۍ سٕنٛدِ خٲطرٕ تعمیٖر، اور کوٗتاہ خوش نصیٖب آسہِ سُہ بنٛدٕ، اللہ تبارک و تعالیٰ کٔرِنۍ اَسہِ تہِ تِمَن بنٛدَن اَندَر شامِل حال. فجر نمازِ برونٛٹھٕے کِس زٕ رکعات یِم چھِ، اَتھ بارَس منٛز رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛدۍ واریاہ اقوال، خاص اقوالو منٛز چھِ اَسہِ اہمیت سَمجاونہٕ اعتبار أسۍ ہٮ۪کو یہِ سَمجِتھ. فرماوان رسول اللہ صلی اللہ علیہ وسلم، رکعتَن فجرِ، یِم زٕ رکعت فجرِ چھِ، یِم ہسا چھو خیرُن، بہتر، مِنَت دُنیا وَما فیٖہا، اَکھ دُنیا یُس پوٗرٕ سورُے کایِنات أکۍ اِنسان اللہ تبارک و تعالیٰ أکِس اِنسان سٕنٛدِ خٲطرٕ بَنٲومٕژ چھےٚ، کایِناتٕے یوت نہٕ کینٛہہ بٔلکہِ تَتھ منٛز یِم چیٖز تہِ یِم ضروٗریات چھِ زِندگی سانہِ خٲطرٕ چھِ، ہر کانٛہہ اللہ تبارک و تعالیٰ ہَن بَنومُت. اَمہِ اعتبار ہٮ۪کو سَمجاونہٕ اعتبار ؤنِتھ، اَکہِ طرفہٕ أکِس پَلڈَس تہٕ أکِس ترٛکرِ ہِنٛدِس أکِس پَلڈَس منٛز مانو أسۍ اَکھ دُنیا، بیٚیہِ تَتھ دُنیاہَس منٛز کیٛاہ وَما بَینَ وَما فیٖہا، بیٚیہِ تَتھ منٛز آسہِ سورُے، اَکہِ طرفہٕ ترٛاوو فجر چہِ کٔژ رکعت یِمَن چھِ. فرماوان رسول صاحب، یہِ چھُنہٕ ایٖکوَل تیٚلہِ تہِ کینٛہہ، خیرُن مِنہا، اَمہِ کھۄتہٕ تہِ کیٛاہ چھُ یہِ بہتر. وۄنۍ سَمجھو أسۍ پنٛنہِ جایہِ پانَے، اکثر و بیشتر چھِ احتِسابَس منٛز آسان شامَس معاملات کہِ فجر چہِ زٕ رکعت کٔمِس گٔے قضا، اگر أسۍ تٔمِس بیٖم یَک طرف ترٛٲیِتھ تہٕ احتِسابَس منٛز تھوٚد وۄتھنہٕ اعتبار سُہ دٮ۪ماغ منٛز مٔشرٲیِتھ، یہِ حدیٖث مُبارکہ دٮ۪ماغَس منٛز تھاوو، دِلَس اَندَر بیٚہناوو کہِ یِم زٕ رکعت کَرٕ بہٕ مضبوٗطی سان تھاو، اور دِلہٕ سان تہٕ مضبوٗطی سان، جلد بٲزی کَرَس نہٕ تَمہِ اعتبار سُہ یَتھ أسۍ رسول صلی اللہ علیہ وسلم الفاظن اندر استعمال تہِ کران، تٔمِس کۄکرٕ سٕنٛدۍ پٲٹھۍ یُس سُہ دانا تُلان چھُ آسان، ییٚلہِ تٔمِس پھل برونٛٹھ کَنۍ ترٛاوان، سُہ کیٛاہ کَران، سُہ ما چھُ کَلہٕ بۄن کُنتُے تھاوان، سُہ کیٛاہ کَران کۄکُر کھٮ۪نہٕ وِزِ، سُہ چھُ اَکھ دِگ دِوان کَلہٕ تُلان تھوٚد، اَکھ دِگ دِوان کَلہٕ تُلان تھوٚد. حدیٖثَس منٛز چھُ سُہ آمُت، برونٛٹھ کُن ما یہِ اِنشاء اللہ، کہِ رسول صلی اللہ علیہ وسلم فرماوان، یہِ نماز چھِنہٕ قٲبِلِ قبوٗل یَتھ منٛز کۄکرٕ سٕنٛدۍ پٲٹھۍ کٔنۍ دانہٕ سُہ کھٮ۪وان چھُ، پَتہٕ آسہِ تھوٚد کَلہٕ تُلان وۄتھان، یعنی کہِ مطلب سُہ آسہِ وَسان سٔجدَس جلدی، وَسان رُکوس کھژان جلدی، تَتہِ آسہِ تِم تسبیحات، اور سۄ یُس نمازِ ہُنٛد خُشوٗ تہٕ خُضوٗع چھُ سُہ آسہِ نہٕ لَبنہٕ یِوان. اگر أسۍ جلد بٲزی اعتبار گژھان نمازِ صُبحٲے فجر زٕ مِنَٹ بعض اوقات، بہٕ چھُس وٕچھان تِمَن دۄن مِنٹَن تہِ چھِ بعض اوقات أسۍ ژھٕنان کیٛاہ کٔرِتھ نماز پٔرِتھ، کَمہِ موٗجوٗب شامَس چھُ خوف آسان اَسہِ لَگہِ شامَس سَزا، نہ اگر سُہ یَک طرف أسۍ ترٛاوو بیٚیِم بیا یَک طرف ترٛاوو، صرف حیا رَٹو أسۍ اللہ تبارک و تعالیٰ سُنٛد تہٕ اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلم سُنٛد. اور یہِ چیٖز تھاوو مَدِ نظر، اعباری الٰہی، یِم زٕ رکعت گژھے بہٕ پَرُن خُشوٗ تہٕ خُضوٗع سان. خُشوٗ تہٕ خُضوٗع مطلب گوٚو نہٕ پَتہٕ طویٖل طویٖلٕے یوت، نہ خُشوٗ تہٕ خُضوٗع گوٚو پوٗرٕ کَنسَنٹریشنہٕ سان، کَمٕے مِنَٹ تہِ پَرو مگر تِم کٔمۍ سٕنٛدِ خٲطرٕ پَرو، اور تَتھ منٛز گژھِ بِلکُل رُجوٗع روزُن، مےٚ بامبر آسہِ خبر ہُہ ما ووت ہُپٲرۍ تقبیٖر پَرٕنۍ، مےٚ گٔے زَکا زٕ، مےٚ چھِ تُرنٛت وَسُن وَسُن، گوٚو دٮ۪ماغ رُت گوٚوُن، تُکنُے کُس کَر وَژھِ صفہٕ گوٚوا کِنہٕ نہ گوٚو، مگر خُشوٗ تہٕ خُضوٗع گوٚو اطمینان سان، ییٚتٮ۪ن نہٕ مےٚ کٕہٕنۍ تہِ آسہِ پَتہٕ برونٛٹھ. یِتھ کٔنۍ فرماوان رسول صلی اللہ علیہ وسلم، نمازَن ہُنٛد معموٗل بَنٲیِو یُتھ ہیوٗ کہِ زَن سَمجھو أکِس اِنسانَس یِتھ کٔنۍ أسۍ، یہِ چھُس بہٕ پنٛنٮ۪ن الفاظَن وَنان، یہِ چھُنہٕ حدیٖث کینٛہہ، اگر أکِس اِنسانَس أسۍ دَپو ژےٚ ہے فٲش مِنی پانٛژھِ مِنٹہِ پَتہٕ، چھِنہٕ جیلَن منٛز دِوان چھُ کہِ اَفضل گوٗرو سٲنۍ صٲبَس سٲنِس فٲش دِژٕ، تَمہِ ساتَن تہِ وَننہٕ ژےٚ کیٛاہ چھُے وۄنۍ کَرُن، دوٚپمَس بہٕ پَرٕ وۄنۍ کَتھ نٮ۪مازَس، اور تَمہِ پَتہٕ چھِ یِوان وَننہٕ سُہ جیلَر چھِ وَنان پَنٕنۍ تَتھ کہانی اَپُز کینٛژھا پوٚز کینٛژھا، تَتھ منٛز وَنان سُہ أمۍ ہَسا لوگ پَتہٕ خۄدایَس زار پار کَرُن تہٕ وَدُن وغیرہ، سُہ اوس اللہ تبارک و تعالیٰ سۭتۍ مُلاقات کَرنہٕ خٲطرٕ درٛامُت، تٔمِس کیٛاہ خوف تہٕ دہشت آسہِ، سُہ اوس اللہ تبارک و تعالیٰ سٕنٛدِس بارگاہَس منٛز وۄنۍ درٛامُت، تٔمِس کیٛاہ خوف گژھِ ہا وۄنۍ پھاسہِ سۭتۍ، نہ بٔلکہِ سُہ اوس تَمہِ ساتَن اللہ تبارک و تعالیٰ ہَس اِنشاء اللہ اُمید، تٔمِس اوس اللہ تعالیٰ دیٖنُک فہم دیُتمُت، اور اُمید چھےٚ مےٚ اللہ تبارک و تعالیٰ ہَن آسہِ ہا فہم تٔمِس سُے دیُتمُت، یُس فرماوان رسول اللہ صلی اللہ علیہ وسلم لاسٹہٕ کٮ۪ن مَرنہٕ کٮ۪ن ملحاتَن منٛز ییٚمہِ ساتہٕ تٔمِس باسہِ کٲنٛسہِ اِنسانَس مےٚ ہَسا چھُ ییٚمہِ دُنیا وۄنۍ نیرُن، ییٚمِس یہِ کیفیت آسہِ کوٗشِش، یۄس رسول صلی اللہ علیہ وسلم فرماوان أکِس جوانَس خبرِ گژھنہٕ وِزِ، فرماوان چھِ ژےٚ کیٛاہ کیفیت، دَپان چھُس وَدان وَدان یا رسول اللہ صلی اللہ علیہ وسلم، کیفیت چھَم بَڑٕ،
عجیب وٕنکیٚس، دِلَس اَندَر چھُم خوف و دہشت اللہ تبارک و تعالیٰ سُنٛد، کیٛازِکہِ پٔتمہِ زِندگی پٮ۪ٹھ چھَم نظر پیٚوان، تَتھ منٛز چھِم گۄنہَن ہِنٛدۍ ڈھیر گٔمٕتۍ، تِمَن کُن نظر ترٲوِتھ چھُس لرزان بہٕ کیٛاہ بوٗزِتھ یِم ذاتِ مُقدسَس، نارِ جہنم کہِ خوف سۭتۍ چھُس لرزان، اَچھا اُمید کیٛاہ چھے؟ اُمید چھَم اعبارِ یا رسول اللہ صم، اُمید چھَم کہِ بارِ الٰہی ترٛایَن نہٕ مگر یَلہٕ، تٔمۍ سٕنٛدِس رحمَس پٮ۪ٹھ تہِ چھَم اُمید، پنٛنٮ۪ن گۄنہَن چھُس لرزان تہٕ خوف چھُم وٕنکیٚس، مگر یَپٲرۍ چھَم اُمید کہِ اللہ تعالیٰ سُنٛد رحم چھُ واریاہ تَمہِ کھۄتہٕ۔ رسول صلی اللہ علیہ وسلم فرمان ییٚمِس شخصَس یہِ کیفیت آسہِ مرنہٕ کٮ۪ن لمحاتَن منٛز، اس کے لیے جنت واجِب ہے، یہِ جنتی شخص ہے، گۄناہ کۭتیٛاہ تہِ ٲسۍ۔ سو ییٚمہِ ساتَن افضل گوٗرو صٲبَس اِنشاء اللہ پوٗرٕ اُمید مےٚ، ییٚمہِ ساتَن تٔمِس آسہِ وَننہٕ آمُت پَکھ سا ہے ژےٚ چھی تَیار روزُن نٮ۪برٕ کَنۍ چھِ یہِ فاسٹ فوٗڈ تَیار، تٔمۍ سٕنٛز اُمید کیٛاہ آسہِ؟ دوٚپمَے وَلہٕ بہٕ کَرٕ گَرٕ فون گۄڈٕ، یہِ وَنہِ نہ تٔمۍ کیٛاہ آسہِ ووٚنمُت، تُہۍ کیٛاہ گژھان؟ رسول اللہ صلی اللہ علیہ وسلم یِم چھِ فرماوان یِژھ یہِ کیفیت ییٚمِس اِنسانَس آسہِ اَتھ صوٗرتحالَس منٛز، سُہ چھُ جنتی، تٔمۍ سٕنٛدِ خٲطرٕ جنت واجِب، اور اُمید اِنشاء اللہ تبارک و تعالیٰ تٔمِس اوس اللہ تعالیٰ دیٖنُک فہم دیُتمُت، تٔمِس آسَن یِمَے اَتھ موٗمٮ۪نٛٹَس پٮ۪ٹھ، سُہ چھُنہٕ وَنان گَرٕ کَرٕ بہٕ کَتھ، سُہ چھُنہٕ مےٚ وَنان مےٚ دِیِو دۄن مِنٹَن فون بہٕ کَرٕ خانٛدارنہِ سۭتۍ، یۄس تٔمِس خانٛدارنِس اللہ تعالیٰ دیٖنَس صبرِ جمیٖل نیٖلو پَر أمِس ناو اوس، تبسُم اوس ناو، تٔمۍ سٕنٛدِ خٲطرٕ کَران تِم، بہٕ ہَسا کَرٕ فون پنٛنٮ۪ن بَچَن سۭتۍ کَرٕ بہٕ، نہ دَپان مےٚ دِیِو کینٛہہ ٹایم بہٕ کَرٕ مُلاقات کٔمِس سۭتۍ، مےٚ چھِ فاینَل مُلاقات تٔمسٕے سۭتۍ کَرُن، مگر تٔمِس کَرٕ ہا بہٕ کینٛہہ آبُزٲری، اور تِم چھِ پَتہٕ دعا کَران کیٛاہ اوس تِمَن اللہ تبارک و تعالیٰ دِلَس اَندَر چھُ۔ سو اَصٕل چھِ حدیٖثَس پٮ۪ٹھ یۄس کَتھ بَچے، سُہ اوس یہِ کہِ رسول صلی اللہ علیہ وسلم فرماوان کہِ کیفیت گژھِ آسٕنۍ أکِس اِنسانَس، زَن گژھِ باسُن تٔمِس کہِ یہِ نماز یۄس چھِ مےٚ چھِ ٲخری، اَمہِ پَتہٕ چھَنہٕ مےٚ وۄنۍ نماز پَرٕنۍ۔ یِتھَے کٔنی اگر کٲنٛسہِ وَنو ژےٚ حظ دِمو وٕنی 10 مِنٹہٕ پَتہٕ چھِ ژےٚ فایَر لَگاوو أسۍ یا کوٗر لَگاوو یا فٲج دِموے ژےٚ أسۍ، تَتھ صوٗرتحالَس منٛز چھے ژےٚ کانٛہہ اُمید؟ دوٚپ مےٚ چھِ اَکہِ لَٹہِ پَرٕنۍ، کیٛاہ سُہ کُس کِژھ پَرِ سُہ نٮ۪ماز؟ اِنشاء اللہ چھُ مےٚ پوٗرٕ اُمید سُہ یُس آسہِ مُسلمان سُہ پَرِ تَمہِ ساتہٕ حقیٖقی مانَن منٛز ییٚتہِ پٮ۪ٹھ، کیٛازِ تٔمِس آسہِ پوٗرٕ پَتہ کہِ یہِ چھُ مےٚ زِندگی ہِنٛز وۄنۍ ٲخری نماز، اور اِنشاء اللہ اگر مےٚ رحمٕچ اُمید چھےٚ، اگر مےٚ مغفرتٕچ اُمید چھےٚ، اگر مےٚ پرٛانٮ۪ن گۄنہَن معافی ہُنٛد اَکھ ذٔریعہٕ بَنہِ، سۄ بَنہِ کۄسٕے؟ یِہے نماز۔ فرمان رسول صلی اللہ علیہ وسلم نمازِ ہُنٛد خُشوٗع خُضوٗع اور یُس طٔریٖقَے کار گژھِ آسُن سُہ گژھِ بِلکُل آسُن اَمے اعتبار زَن گژھِ باسُن کہِ یہِ ہسا چھِ مےٚ ٲخری نماز۔ کَنسَنٹریشَن ڈایوٲٹ کَرُن۔ سو رسول اللہ صلی اللہ علیہ وسلم فرمان فجر نمازَن مُتعلِق یُس 2 رکعت یِم فجرٕز چھےٚ یِم ہسا چھُو بہتر، یِمن ٲسِو مضبوٗطی سان حِفاظت کَران، اور دُنیا تہٕ دُنیاہَس منٛز یِم چیٖز چھِ تَمہِ کھۄتہٕ بہتر چھُو کٔژ رکعت یِم 2 رکعت برونٛٹھ کُنی اِنشاء اللہ اَتھ بارَس اَندَر، مگر خُشوٗع تہٕ خُضوٗع تہٕ حِفاظت کَرُن مطلب گوٚو نہٕ طویٖل طریٖق نہ، بٔلکہِ رسول صلی اللہ علیہ وسلم ٲسۍ اَتھ منٛز قرات واریاہ کَم کَران۔ اما عائشہ رضی اللہ عنہا سٲنۍ موج فرماوان یُتھُے رسول صلی اللہ علیہ وسلم ٲسۍ یِم 2 رکعت نماز پَران، زَن تہِ اوس باسان کہِ سورت الفاتحہ پوٚر أمۍ ٹوٹَل رسول صلی اللہ علیہ وسلم بَس، بٔلکہِ بہٕ ٲسٕس پِرٛژھان تہِ یا رسول صلی اللہ علیہ وسلم کیٛاہ تۄہہِ کوٚروٕ سورت الفاتحہ اَتھ منٛز؟ نہ بٔلکہِ تہِ اوس نہٕ، تِم ٲسۍ آسان زَن صورت تہِ تَتھ منٛز پَران، تِم ٲسۍ مگر لایِک کَران قرات تَتھ منٛز، سۄ تہِ اِنشاء اللہ برونٛٹھ کُن اللہ تبارک و تعالیٰ دِیِن پَرنُک سُہ توفیٖق۔ وآخر دعوانا الحمدللہ رب العالمین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔